ہے رَٹ، بیٚیہِ وَن۔ بس۔ ہے، یہِ کیٛاہ بایا؟ بس کمٕے کِمٕے کھاد، کاشتکٲری چھے نہٕ کَرٕنۍ۔ کاشتکٲری نہٕ، نادٲنی چھم ترٛاوٕنۍ۔ میٚژِ ہٕنٛز پرکھٲے چھم کرنٲومٕژ۔ أزکہِ پٮ۪ٹھ یِژٕے کھاد بکار آسہِ، تِژٕے کھاد ترٛاو زٔمیٖنس۔ ہاں۔ کاشتکار باے، پننہِ میٚژِ ہُنٛد ٹیسٹ انناو پننِس ضلعس منٛز نزدیٖکی سویِل ٹیسٹنگ لیبارٹری منٛز کرنٲوِتھ تہٕ مُقوی عنصرن، نمی تہٕ کُلٮ۪ن ہٕنٛز ترقی وٕچھِتھ رلاو ضروٗرت مُطٲبِق مُقوی عنصر تہٕ آ، یِن سلفر، زنک تہٕ بورون ہِوۍ مُقوی عنصر نظر انداز گژھن۔ کھاد تہٕ آرگینک کھاد مُنٲسِب طریٖقس منٛز استعمال کرنہٕ سۭتۍ بنٲیِو زٔمیٖن زرخیز، پٲداوٲریت بڑٲیِو، لاگت کٔرِو کم تہٕ مۄلُل بدیشی زرمبادل بچاونس منٛز کٔرِو مدد۔ تہٕ آ، تِمن کھادن دِیِو ترجیح یِم کم رفتار نائٹروجن فراہم کران چھِ، مثالے یوریا یتھ نیٖم رل آسہِ، تہٕ کٔرِو ؤتھرن پٮ۪ٹھ یوریاہُک چھِرکاو۔ ہے واہ، ژٕ چھُکھ بے شک سمجھدار بنیومُت۔ مزید زانکٲری خٲطرٕ کٔرِو ڈسٹرکٹ ایگریکلچر افسرس یا کسان کال سینٹر سۭتۍ رٲبطہٕ قٲیِم۔ السلام علیکم دوستو، پروگرام کرشی درشن ہیتھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر۔ تاہہِ دِل سان تُہُنٛد خۄش آمدید کران أزکِس یتھ پروگرامس منٛز۔ دوستو، پننِس یتھ پروگرامس منٛز واتناوو تۄہہِ تام زانکٲری أسۍ آز گنٛڈن متعلق۔ چوٗنٛکہِ وٕنکیٚنس چھِ گنٛڈٕ کڑنہٕ یِوان، کڑنس دوران کم کم احتیاط چھِ اَسہِ کرٕنۍ یا پتہٕ ییٚلہِ یہِ سٹور کرُن چھُ، تمہِ وِزِ کیٛاہ چھُ کرُن۔ امہِ علاوٕ چھُ تۄہہِ پتہٕے وٕنکیٚنس چھُ گرم چلان، گرمس منٛز چھُ اَسہِ وٕچھمُت کہِ کیٚمۍ کرٛل چھِ زیادٕ پہن وۄتھان، خاص کر سانٮ۪ن مٮ۪وٕ باغن منٛز۔ وٕنکیٚنس تہِ چھِ واریاہ کیٚمۍ کرٛل اَسہِ نظرِ گژھان، یِمو زن بڑٕ مُشکِل چھُ کوٚرمُت سانٮ۪ن باغہٕ والٮ۪ن۔ أسۍ زانو یہِ تہِ کہِ اَسہِ کیٛاہ تدارُک چھُ یِمن کیٚمٮ۪ن کرٛلن ہُنٛد کرُن، تاکہِ سون باغ روزِ مُچھِ یِمو نِشہِ۔ چوٗنٛکہِ ابتداہس منٛز کرٕ بہٕ یہِ عرض کہِ تۄہہِ وٕچھوٕ پٔتمہِ ہفتہٕ پیوٚو واریاہ روٗد۔ امہِ روٗدٕ سۭتۍ گوٚو یہِ کہِ باغن منٛز کھوٚت گاسہٕ، نوٚو گاسہٕ واریاہ زیادٕ۔ وننہٕ چھُ یِوان کہِ ییٚلہِ یہِ گاسہٕ زیادٕ چھُ گژھان تہٕ اتہِ چھِ پتہٕ بُخارات وۄتھان، یِمو سۭتۍ مٮ۪وس پتہٕ کینٛہہ بٮ۪مارِ لگنُک خطرٕ چھُ روزان یا کیٚمۍ کرٛل لگنُک خطرٕ چھُ روزان۔ اس لیے چھِ گُزٲرِش پروگرام کہِ وساطت یِہے کہِ وٕنکیٚنس پزِ تۄہہِ پننٮ۪ن باغن منٛز گژھُن تہٕ یُس زن یہِ گاسہٕ چھُ، یہِ لوننٕچ کوٗشِش کرٕنۍ۔ حالانکہِ یہِ چھُ بڑٕ مُشکِل تہِ آسان بٔڑِس باغس گاسہٕ لونُن، مگر چارٕ تہِ چھُنہٕ کینٛہہ۔ وۄنۍ اگر تیوٗتاہ بوٚڑ باغ آسہِ، تیٚلہِ ہٮ۪کو أسۍ یُس زن اَسہِ چھج چھُ آسان امہِ کُلیُک، چھجس تلہٕ کنہِ یُس زن اَسہِ یتھ أسۍ گُڑٲے چھِ آسان کٔرمٕژ یا گُڑایہِ نٮ۪بر نٮ۪بر تہِ گاسہٕ چھُ، سُہ ہٮ۪کو أسۍ لوٗنِتھ آرام سان۔ اتھ چھُ پتہٕ لوٗنِتھ یہِ کرُن کہِ أتھی چھُ ترٛاوُن، تتھ چھِ أسۍ ونان یُس زن یہِ سُہ کور چھُ کران اتھ، تاکہِ یۄس زن نمی چھِ سانٮ۪ن باغن منٛز، سۄ روزِ برقرار تہٕ اتھ واتہِ نہٕ زیادٕ کینٛہہ زرٮ۪ر کینٛہہ تاپہٕ سۭتۍ۔ چوٗنٛکہِ یہِ چھِ بڑٕ اہم زانکٲری یۄس زن وٕنکیٚنس تۄہہِ تام واتناوٕنۍ چھِ۔ تۄہہِ پزِ وٕنکیٚنس باغس منٛز گژھُن تہٕ یِم کینٛہہ احتیٲطی تدبیٖر کرٕنۍ۔ چوٗنٛکہِ ابتدٲہسٕے منٛز ووٚن مےٚ کہِ گنٛڈن متعلق کرو آز کتھ أسۍ۔ وٕنکیٚنس چھِ عام طور وٕچھان أسۍ، سٲنۍ زٔمیٖندار بٲے چھِ گنٛڈٕ کڑان پننیو کھاہو منٛزٕ، پننیو واریو منٛزٕ۔ یہِ کڑنس دوران کمن کمن کتھن ہُنٛد چھُ اَسہِ خیال تھاوُن، تٔتھۍ پٮ۪ٹھ چھُ اَسہِ اکھ عکس بند سیگمنٹ تیار کوٚرمُت۔ پروگرام کِس دٔسلابس منٛز وٕچھو گۄڈٕ یِہوے سیگمنٹ۔ کٔشیٖرِ منٛز چھِ ازتام ییٚتہِ تِم سبزی تہِ کاشت کران، یِم مسالہٕ دٲدۍ استعمال چھِ کران۔ یِمن منٛز گنٛڈٕ، رُہن، پرٛان، بَگر شٲمِل چھِ۔ یِم سبزی چھِ أسۍ ہٮ۪تہٕ کالہِ وَوان۔ مسالہٕ دار سبزین ہُنٛد کاربار تہِ چھُ کٔشیٖرِ منٛز بٔڑِس پیمانس پٮ۪ٹھ کرنہٕ یِوان۔ یِمن مسالہٕ دار سبزین چھِ سٮ۪ٹھاہ تہِ اہمیت۔ خاص کٔرِتھ چھِ مسالہٕ دار سبزین سانٮ۪ن خانٛدرن خُنٛدرن منٛز تھٔدِس پیمانس پٮ۪ٹھ استعمال یِوان کرنہٕ۔ ییٚلہِ زن کٔشیٖرِ ہُنٛد وازوان یِموٕے مسالہٕ دار سبزیو سۭتۍ شروٗع چھُ سپدان۔ یِمو سبزیو پٮ۪ٹھ چھِ عام زٔمیٖندار زیادٕ فٲیدٕ حٲصِل سپدان۔ تۄہہِ چھا اَمہِ پٮ۪ٹھ چھِ یہِ زِ پٔتمٮ۪ن 35 ؤرین منٛز آو مسالہٕ دار سبزین ہٕنٛدِس پیداوارس منٛز اکھ بوٚڑ انقلاب۔ کٔشیٖرِ ہُنٛد پرٛٮ۪تھ کانٛہہ کٔمِل بوے چھُ اَکہِ نتہٕ بیٚیہِ رٔنٛگۍ یِم مسالہٕ دار سبزی کاشت کران۔ یِمن مسالہٕ دار سبزین منٛز چھِ گنٛڈن سٲرسٕے مُلکس منٛز اکھ خاص اہمیت حٲصِل، تِکیازِ گنٛڈٕ چھِ أسۍ پرٛٮ۪تھ کُنہِ سِنِس سۭتۍ استعمال کران۔ خاص کٔرِتھ چھِ گنٛڈٕ ژیٚٹنہِ باپتھ زیادَے پہن استعمال کرنہٕ یِوان۔ عام پٲٹھۍ چھِ کٔشیٖرِ منٛز گنٛڈٕ لاگنہٕ یِوان۔ آز کل چھِ وۄنۍ گنٛڈٕ لگ بگ تیار سپدمُت، بلکہِ آیہِ کُنہِ کُنہِ جایہِ گنٛڈٕ تہِ کڑنہٕ۔ گنٛڈٕ زٔمیٖنہٕ کڑنہٕ برٛونٛہہ گژھِ کینٛژن خاص کتھن پٮ۪ٹھ غور کرُن۔ گۄڈٕنیتھ گژھِ پرٛٮ۪تھ زٔمیٖنہِ منٛز سورُے کُل تہٕ گاسہٕ نٮ۪بر کڑُن یُن۔ کڑنہٕ برٛونٛہہ گژھِ تازٕ آب لاگنہٕ یُن۔ گنٛڈٕ کڑنہٕ برٛونٛہہ گژھِ تاپھ کم از کم 10-15 دۄہ لاگُن بنٛد کرُن۔ یوٗت گنٛڈٕ خۄشٕک روزِ، تیوٗت چھِ تَمِچ شیلف لایف بڑان۔ چیٖزن کِنۍ اکثر زٔمیٖن تَل چھُ آسان۔ اَمہِ موٗجوٗب گژھِ زٔمیٖن تہِ خۄشٕک روزٕنۍ۔ گنٛڈن ہٕنٛز پٔتٕر گژھِ پوٗرٕ پٲٹھۍ ہوٕنۍ۔ یہِ گژھِ مُکمل پٲٹھۍ سرد تامَتھ گژھٕنۍ۔ گنٛڈن سبز پٔتٕر روزنہٕ سۭتۍ چھِ گنٛڈن منٛز نمی روزان، ییٚمہِ کِنۍ أسۍ چھِنہٕ یہِ واریاہس وقتس تام سٹور کٔرِتھ ہٮ۪کان۔ مٲہرن ہُنٛد وَنُن چھُ زِ گنٛڈٕ زٔمیٖنہِ منٛز کَڑنَس منٛز گژھِ سٮ۪ٹھاہ احتیاط کرُن۔ کَڑنہٕ پتہٕ گژھِ گنٛڈٕ واریاہ رٮ۪تھ تھاونہٕ یُن۔ یوٗت یِم پوٗرٕ پٲٹھۍ ہۄکھن تہٕ یِمن یی تیوٗت جان مۄل۔ بہرحال، ضروٗرت چھِ زِ أسۍ ورتاوو تِم سٲری تدابیٖر یِم مٲہِر وِزِ وِزِ عام زٔمیٖندارن تام واتناوان چھِ، تاکہِ سون یِنہٕ وول وقت بنہِ خۄشحال تہٕ تابناک۔ अरे हरकू वाह, बीज, कीटनाशक और आज खाद भी। अरे, इतना खर्चा कहाँ से? अरे, खर्च की चिंता किसे है? मेरे पास है ये किसान क्रेडिट कार्ड। कार्ड? अरे, बैंकों द्वारा जारी इस कार्ड से किसान उसकी सीमा तक की रकम कभी भी बैंक से निकलवा सकता है और खेती बाड़ी की सामग्री कभी भी खरीद सकता है। तो हरकू भैया, एक कार्ड मेरे लिए भी। किसान क्रेडिट कार्ड के लिए नजदीकी बैंक से संपर्क करें और पाएं ढेर सारे लाभ। دوستو، ییٚلہِ أسۍ گنٛڈٕچ کتھ چھِ کران یا روہنٕچ کتھ چھِ کران، پرٛانٕچ کتھ چھِ کران، تہٕ مسالہٕ جات چھِ اَسہِ ذہنس منٛز یِوان۔ یِم چھِ ماننہٕ یِوان پرٛٮ۪تھ کُنہِ جایہِ بہتریٖن مسالہٕ۔ چوٗنٛکہِ پننہِ کٔشیٖرِ پٮ۪ٹھ تہِ ییٚلہِ أسۍ نظر چھِ ترٛاوان، واریاہ لُکھ چھِ اتھ سۭتۍ وابستہٕ، یِم زن کمرشل لیولہِ پٮ۪ٹھ تہِ یِمن مسالن ہٕنٛز کاشت چھِ کران۔ پٔتمہِ ہفتہٕ میوٗل اَسہِ چانس سِتھٕ کھسنُک، یتھ أسۍ Central Institute of Temperate Horticulture چھِ ونان۔ یہِ چھُ رنگریٹس منٛز۔ یہِ چھُ مرکزی سرکارُک بوٚڑ بارٕ ادارٕ۔ اتہِ چھِ واریاہ ریسرچ سپدان ویجیٹیبلس پٮ۪ٹھ، سبزین پٮ۪ٹھ تہٕ پتہٕ مٮ۪وَن پٮ۪ٹھ۔ نٔے نٔے مٮ۪وٕ قٕسم چھِ اتہِ بدِ آمٕتۍ کڑنہٕ تہٕ سبزین ہُنٛد تہِ یوٚتنس تام تعلق چھُ، یِمن پٮ۪ٹھ تہِ چھِ اتہِ واریاہ کٲم سپدان۔ تہٕ یۄس زن ایگزاٹک ویجیٹیبلز چھِ، تِمن پٮ۪ٹھ تہِ چھِ کٲم سپدان۔ أسۍ سمکھِ اتہِ ڈاکٹر گیتِکا ملک صاحبہ، چھِ اتہِ ویجیٹیبل ساینسس منٛز ساینٹسٹ، تہٕ یِمنٕے نِش زون اسہِ کہِ گنڈٕ یُس زن أسۍ کڑان چھِ، پتہٕ سٹوریج کِتھ کٔنٮ۪تھ کرو، اگر ونٛدس تہِ تھاوُن آسہِ، کِتھ کٔنٮ۪تھ تھاوو تاکہِ اتھ واتہِ نہٕ کانٛہہ نۄقصان۔ اتھ موضوعس پٮ۪ٹھ چھِ یِمن سۭتۍ کتھ کران نعیم اشرف پروگرام کِس یتھ سیگمنٹس منٛز۔ السلام علیکم ناظرین، سون کرشی درشن ٹیٖم چھُ وِزِ وِزِ مُختٔلِف علاقن گٔژھِتھ تۄہہِ تام نٔوۍ نٔوۍ پروگرام واتناوان۔ چوٗنٛکہِ سٲنۍ واریاہ کینٛہہ گٔمہِ بٲے چھِ سبزیَن سۭتۍ تہِ کٲم کران، تہٕ وٕنکیٚنَس چھُ سون کرشی درشن ٹیٖم سِتھ سرینگرَس اندر موجوٗد۔ مےٚ برونٛہہ کَنہِ چھِ وٕنکیٚنَس کَتھ کرنہٕ خٲطرٕ موجوٗد ڈاکٹر گیتِکا ملک، یِم زَن جونیئر سائنٹسٹ سِتھ سرینگرَس اندر چھِ۔ ڈاکٹر گیتِکا صاحبہ، آپ کا خوش آمدید اور ویلکم ہے اس پروگرام میں۔ بہت بہت شکریہ۔ ڈاکٹر صاحبہ، چونکہ ہمارے بہت سارے کسان دوست ہیں، وہ لہسن کے ساتھ یا پیاز کے ساتھ کرتے ہیں، چونکہ اس کا ٹائم آ چکا ہے ہارویسٹ کرنے کا، اس ٹائم ان کو کیا کرنا ہے؟ دیکھیے، جیسے ہم دیکھ رہے ہیں، ابھی جون کا مہینہ چل رہا ہے، تو کشمیر میں یہی ٹائم ہوتا ہے جب ہم اپنا پیاز کی کٹائی کرتے ہیں، یا کہہ سکتے ہیں کہ کھدائی۔ اس پہ کٹائی تو نہیں ہوتی ہے، کھدائی ہوتی ہے۔ تو ابھی اس سال آپ نے دیکھا کہ جون میں اتنی بارشیں ہو رہی ہیں، ہمیشہ تو ایسا نہیں ہوتا۔ تو اب جیسے کلائمیٹ چینج کا تو سب جگہ ہی چل رہا ہے، تو وہی آپ حساب دیکھیے کہ اس ٹائم پہ یہاں اتنی بارش ہوئی جو اپریل مئی میں بھی نہیں ہوئی۔ تو ایسے ٹائم پہ تو ہمارے کسانوں کو بہت ضرورت پڑتی ہے یہ دیکھنے کی کہ کس طرح سے ہم اپنی، اگر کوئی فصل اگا رہے ہیں یا اس کے کٹائی کا ٹائم آیا، اس ٹائم پہ ہمیں زیادہ احتیاط کرنی پڑتی ہے، خاص طور پہ جب موسم کا ایسا انپریڈکٹیبل بیہیویئر رہتا ہے۔ تو ابھی جون میں یہ ٹائم تھا ہارویسٹنگ کا، تھرو آؤٹ کشمیر ویلی ہم ہارویسٹنگ کرتے ہیں انین کی۔ تو ابھی بارش ہے، تو اس میں سب سے پہلے تو آپ کو یہ دیکھنا ہے کہ کٹائی تو آپ کر لیں گے، اس میں پہلی چیز آپ کو دیکھنی ہے، جو ہمارے کشمیر کا جو پیاز ہوتا ہے، اس میں ایک مین بات یہ ہوتی ہے کہ اس کا جو پودا ہے یا جو پلانٹ ہوتا ہے، وہ گرتا نہیں ہے آسانی سے، وہ کھڑا ہی رہتا ہے۔ باقی اگر آپ باقی ریسٹ آف انڈیا میں دیکھیں گے، وہاں ورائٹیاں ایسی ہوتی ہیں کہ وہ پیاز کا جو پودا وہ نیچے گر گیا تو آپ کو سمجھ آ گیا کہ آپ کو اب اس کو کھدائی کرنی ہے، لیکن کشمیر میں ایسا نہیں ہے۔ تو اس میں آپ کو یہ دیکھنا ہے، آپ نے دیکھ لیا کہ پلانٹ آپ کا سوکھ گیا ہے، پورا سوکھا لگ رہا ہے، ہریالی اس میں نہیں رہی، تو آپ کا سمجھ لیے ٹائم آ گیا کہ آپ کو کھدائی کرنی ہے۔ دوسری بات، اس میں آپ کو یہ دیکھنا ہے کہ اگر بارش کا موسم ہے، جیسے ابھی ہے، تو اس کیس میں آپ کو اس کو جب سٹور کرنا ہے، ایک لیئر سے زیادہ مت رکھیے۔ अगर आपके पास बहुत ज़्यादा पैदावार है लेकिन स्टोरेज के लिए जगह कम है, तो आप 2-3 लेयर रख सकते हैं, लेकिन उसमें आपको ये ध्यान रखना है कि वहाँ पे हवा आनी जानी चाहिए और वो जगह बहुत ना गर्म रहनी चाहिए ना ठंडी। जो हमारे बहुत सारे किसान भाई हैं, जो अगर हम प्याज की बात करें, जो उसका ऊपर वाला हिस्सा होता है वो अक्सर हरे रंग का होता है, तो जो हमारे किसान भाई हैं वो उसी में उसकी हार्वेस्ट करते हैं, उनके लिए आपका क्या पैगाम रहेगा? नहीं, देखिए, अगर आप हरे में हार्वेस्ट कर देंगे, एक तो कश्मीरी प्याज की ये खासियत है कि ये मीठा प्याज होता है, इसमें उतना कड़वाहट नहीं होती। मीठा प्याज मतलब वो हो गया जो ज़्यादा देर तक फिर स्टोरेज में नहीं रहता है, 2-3 महीने उसकी लाइफ रहती है। और अगर आपने उसको हरे में ही काट के स्टोर कर दिया, वो 2 महीने भी नहीं निकालेगा। उसमें बीमारियां भी आएंगी हर तरह की, और उसमें स्प्राउटिंग हो जाएगी जल्दी, वो गल जाएगा। तो जब हरा है, हरे की प्रॉब्लम नहीं है, हरा रहता है, कश्मीर का ऐसा है कि हाँ ये हरा रहेगा, लेकिन आपको ये नज़र आना चाहिए कि अब उससे ज़्यादा वो नए पत्ते नहीं निकाल रहा है, ग्रो नहीं कर रहा है, उसकी ग्रोथ रुक गई है उस स्टेज पे आपको, और वो ज़्यादातर जून के महीने में आता है, ये सब जानते ही हैं। मैंने आपको जैसे बोला कि आपकी प्रॉपर टाइम वो सबसे ज़रूरी है। आपने अगर पहले काट दिया, कोई फ़ायदा नहीं है स्टोर करने का। सही टाइम पे आपने काटा, अगर तो बारिश वाला मौसम है, आप एक कोशिश कीजिए कि उन सबको पत्ते जैसे होते हैं या उसकी स्टेम जैसे होती है, हम बोल रहे हैं, वो सारे जो प्याज आपने लिए हैं उनके बंचेस बांध दीजिए, और उसको अगर आपके पास स्टोरेज में आप एक लाइन में उनको टांग सकते हैं ताकि वो हवा के कांटेक्ट में रहें। अगर वो पॉसिबल नहीं है तो आपको अगर फ्लोर पे रखना है, ज़मीन पे रखना ही है, तो वो आपको एक लेयर में रखना है, फिर वो ढेरी नहीं लगानी है, 2-3 लेयर्स नहीं करनी है, वो एट the most है जो आप कर सकते हो। लेकिन अगर कोई प्रोग्रेसिव फार्मर है, उसके पास स्टोरेज की फैसिलिटी है, तो आप अगर उसको 1 डिग्री सेल्सियस के आसपास रखोगे, 60 से 70% आपकी ह्यूमिडिटी का अगर लेवल रहेगा, तो उसमें तो आप 1 साल तक भी उसको स्टोर कर सकते हो। कम से कम अगर आप कश्मीरी प्याज की बात करेंगे, 6 महीने तो तब भी रहेगा। जो दूसरा कड़वा प्याज होता है वो 1 साल तक रहता है अगर आप इस टेम्परेचर और ह्यूमिडिटी पे रखोगे। आम घरों में आप इतना ही कीजिए कि उसको हवा के कांटेक्ट में रखिए, नीचे रखना है तो एक लेयर में रखिए, बस ये। चूँकि जब हम कुछ सुखाते हैं तो हम उसको धूप में रखते हैं। जी, जी। क्या इसको भी धूप में रखना है या इसको धूप से बचाना है? जी नहीं, इसमें भी अब कंडीशन आ जाएगी। आज का जैसा मौसम है, अगर तो बारिश हो रही है, ऑब्वियसली आपको एकदम से उसको निकाल के अंदर कहीं रखना है छत के नीचे। लेकिन अगर धूप कम कम है तो आप उसको 1-2 दिन ज़रूर धूप में रखिए ताकि वो पूरा सूख जाए। 2-3 दिन तक उसको सुखाना है। अगर बारिश हो रही है फिर आपको उसको एकदम से अंदर लेना है। तो अगर आप बहुत तेज़ धूप में रख दोगे, 3-4 दिन रख दिया, फिर भी प्रॉब्लम है, क्योंकि उससे सन स्कैल्डिंग हो जाती है। सन स्कैल्डिंग यानी उसकी ऊपर की लेयर है ना, वो जल जाएगी, उससे स्टोरेबिलिटी उसकी कम हो जाएगी। तो बहुत तेज़ धूप में भी आपको नहीं रखना है। अगर हम कश्मीर की बात करें तो यहाँ दो तरह के प्याज उगते हैं, एक लाल वाला होता है, एक थोड़ा सफ़ेद कलर का होता है, जो बड़ा बड़ा प्याज होता है। तो उनके लिए सेम ही रहेगा स्टोरेज के हवाले से? नहीं, उसी में मैं आपको फ़र्क बता रही थी। जो सफ़ेद या हल्का पीला प्याज होता है ना, उसको हम माइल्ड अनियन बोलते हैं, मतलब उसमें कड़वाहट कम होती है, उसमें पानी ज़्यादा होता है। तो जिस चीज़ में पानी ज़्यादा होगा वो गलेगी भी ज़्यादा। तो उसको हमें जब स्टोर करना, उसमें एहतियात ज़्यादा है, या स्टोरेज या इवन हार्वेस्टिंग के टाइम पे भी एहतियात ज़्यादा है। जो लाल वाला प्याज है, साइज़ जिसका छोटा होता है और जो ज़्यादा कड़वा भी होता है, उसमें भी आपको एहतियात करना है, लेकिन उसमें आप 4 से 5 महीने की स्टोरेज एक्सपेक्ट कर सकते हैं, अगर आप सारी की सारी प्रैक्टिसेस जो हम रेकमेंड करते हैं उनको फॉलो करोगे। चूँकि अगर हम इस प्याज की बात करें तो स्टोरेज के हवाले से हमने बात की, अब बात है यहाँ पर लगाने की। आप कौन सा प्याज रिकमेंड करते हो जो यहाँ पर लगाया जाएगा? देखिए, यहाँ पे जो प्याज नॉर्मली लग रहा है, जो हम देखते हैं कि वो एक येलो कलर का होता है, मीठा प्याज है वो भी, जो येलो ग्लोब टाइप का हमें लगता है, जो फार्मर्स लगाते हैं। लेकिन हमारी रिकमेंडेशन, और हम जो कई सालों से यहाँ पे प्याज की एक इंट्रोड्यूस्ड वैरायटी है यूएसए से, ब्राउन स्पेनिश, वो येलो ग्लोब से कहीं अच्छा परफॉर्म कर रही है। उसकी स्टोरेबिलिटी आपको 4 से 5 महीने मिलेगी। जिस टाइम पे यहाँ पे वो पीला वाला प्याज पूरा गल के ख़राब हो जाता है, उसके भी देर बाद इसमें आपको स्प्राउटिंग नज़र आती है ब्राउन स्पेनिश में। और उसके अलावा हमने अपने इंस्टीट्यूट में भी कुछ वैरायटीज़ जो है वो डेवलप की हुई हैं। उसमें एक डार्क रेड कलर की वैरायटी है, और हमने कुछ बाहर की वैरायटीज़ को आइडेंटिफाई किया है जो हम यहाँ पे कश्मीर में लगा सकते हैं, लेकिन लगा सकते हैं खरीफ के सीज़न में, जो अभी कश्मीर में बिल्कुल नहीं चल रहा। अभी हम ये रबी अनियन लगाते हैं यहाँ पे, बहुत ज़रूरत है कि हम खरीफ अनियन भी शुरू करें, लेकिन उस पर अभी तक कोई रिसर्च नहीं हुई थी, लेकिन हमारे इंस्टीट्यूट ने उसमें भी काम स्टार्ट किया है। और पिछले 3 साल के हमने ट्रायल्स में देख लिया कि हमने कुछ वैरायटीज़ आइडेंटिफाई कर ली हैं और हम उम्मीद कर रहे हैं कि इस साल हम वो टेक्नोलॉजी को रिलीज़ भी कर देंगे, ताकि कश्मीर में रबी के साथ साथ जो है खरीफ अनियन का भी काम स्टार्ट हो जाए। ناظریٖن، پروگرام کرٛشی درشن چھُ جٲری۔ گۄڈٕ چھُ پیش تُہنٛدِ خٲطرٕ یہِ زانکٲری وقفہٕ۔ کیٛاہ کَرٕ؟ آ، آ، بہٕ کَرٕ یی۔ آ، آ، اَہَن سا۔ اچھا، بہٕ درٛاس۔ اچھا، آ، آ، ٹھیٖک چھُ۔ آ، آ، ٹھیٖک چھُ۔ آ، آ، آ۔ کس سۭتۍ ٲسِو اسان اسان کتھ کران؟ کسان کال سینٹر۔ مٲہرس نِش اوسُس زٔمیٖندٲری مُتعلق صلاح مشورٕ رٹان۔ صُبحن تہِ، راتس تہِ۔ کسان کال سینٹر چھُ صُبحچہِ 6 پٮ۪ٹھٕ رٲژ ہٕنٛزن 10 بجن تام یَلہٕ روزان۔ آتھوارِ تہِ؟ اہن بی، ؤریس 365 دۄہ یَلہٕ روزان۔ تہٕ فونٕچ ییٖژاہ بِل کُس بَرِ؟ ہتے کسان کال سینٹرٕچ خدمت چھےٚ مُفت۔ مگر ژٕ کیٛازِ چھکھ یہِ سورُے کینٛہہ پرٛژھان؟ مےٚ باسیو بدلے کیٛاہ تام۔ کاشتکار بٲے کٔرِن زٔمیٖندٲری مُتعلق مسلن ہُنٛد پننہِ زبٲنۍ منٛز فی الفور چارٕ کرنہٕ خٲطرٕ درست بھارتس منٛز کُنہِ تہِ فون پٮ۪ٹھ قومی ہیلپ لاین نمبر 1800 180 1551 پٮ۪ٹھ رٲبطہٕ قٲیِم۔ کاشتکارن ہُنٛد دوست، کسان کال سینٹر۔ دوستو، وقفہٕ پتہٕ چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ خیر مقدم پروگرام کرٛشی درشنس منٛز۔ وقفہٕ برونٛٹھ ٲسۍ أسۍ کتھ کران سِتھٕچ، Central Institute of Temperate Horticulture۔ یِتھ پٲٹھۍ مےٚ گۄڈَے عرض کوٚر کہِ اَتہِ چھِ سپدان واریاہ تحقیٖقی کٲم مٮ۪وَن پٮ۪ٹھ تہِ۔ یُس تہِ مٮ۪وٕ تُہۍ وٕچھِو ییٚتہِ یُس یُس وۄپداوان چھِ، چاہے سُہ ژوٗنٛٹھ ٲسِن، ٹنٛگ ٲسِن، گِلاس ٲسِن، ژیرٕ ٲسِن، ڈوٗنۍ ٲسِن، بادم ٲسِن، غرض اَتہِ چھِ یِمو نَیہِ نَیہِ ویرایٹی بَدِ کَڑِمَژٕ، یِمن ہُنٛد فٲیدٕ واریاہ زیادٕ چھُ۔ مگر دوٚیمہِ سایڈٕ یِم زَن اَسہِ اَتہِ باغ وٕچھ، أسۍ کھٔتۍ اور، اَسہِ کوٚر پانہٕ تہِ مُشاہدٕ، تِم چھِ ڈِزیٖز فری تہِ، اِنسیکٹ پیسٹ فری تہِ، یعنی تِمن منٛز نہ چھِ کانٛہہ بٮ۪مٲرۍ تہٕ نہ چھُ کانٛہہ کیٚمۍ کرۭل اَسہِ نظرِ گژھان۔ یہِ کِتھ کٔنٮ۪تھ چھِ یِم کران، یُس زَن یہِ مینیجمنٹ چھُ، خاص کر کیٚمٮ۪ن کرۭلن ہُنٛد، یہِ کِتھ کٔنٮ۪تھ چھُ سپدان؟ سیٚے چھَنہٕ اَتہِ، باقٕے چیٖز چھِنہٕ اَتہِ، اَمہِ پتہٕ کنہِ کیٛاہ کار فرما چھِ، کۄسہٕ تحقیٖق چھِ کار فرما؟ یِہے کتھ تھٲو اَسہِ ڈاکٹر محمد عباس شاہ صٲبس برونٛٹھ کنہِ، یِم زَن اینٹمالجسٹ چھِ سِتھس منٛز۔ یِمن سۭتۍ چھِ کتھ کران جی ایم گونی۔ گوٚبی دوستو، یِتھ پٲٹھۍ تۄہہِ یہِ کتھ معلوٗم چھُ زِ سون کرٛشی درشن پروگرام چھُ وِزِ وِزِ تہٕ وقتہٕ وقتہٕ دوٗرِ دراز علاقن منٛز گژھان، تہٕ آز چھِ أسۍ ٹیمپریٹ ہارٹیکلچر رنگریٹھس اندر، تہٕ یُس اکھ ریسرچ سینٹر چھُ ییٚتہِ، ییٚتہِ زن تہٕ ریسرچ چھِ سپدان، ییٚتہِ چھِ سیٖنیَر ساینٹِسٹس یِم اتھ پٮ۪ٹھ ریسرچ کران چھِ۔ اگر أسۍ کتھ کرو مٮ۪وٕچ، تہٕ کم کم ویرایٹی لاگو أسۍ، نَین نَین ویرایٹین پٮ۪ٹھ چھِ ییٚتہِ یِم ریسرچ کران۔ تہٕ مےٚ سۭتۍ چھِ سیٖنیَر سکیل ساینٹِسٹ یِم زن اینٹومالجی شعبس سۭتۍ ییٚتہِ تعلق چھُ تھاوان سِتھس اندر، یِہُنٛد ناو چھُ ڈاکٹر محمد عباس شاہ صٲب۔ ڈاکٹر صٲب، چوٗنٛکہِ اگر أسۍ یہِ مٮ۪وٕچ کتھ کرو، اکثر بیشتر چھِ أسۍ تِمن بٮ۪مارٮ۪ن ہٕنٛز کتھ کران یِم اکثر بیشتر سٲنِس مٮ۪وس لگان چھِ، خاص کر چھِ سکیپٕچ أسۍ کتھ کران۔ چوٗنٛکہِ وٕنکیٚنس چھُ جوٗنُک رٮ۪تھ چلان تہٕ یتھ سٲنِس مٮ۪وس چھِ مُختٔلِف کیٚمۍ کرۭل تہِ لگان۔ ییٚتہِ أسۍ بٮ۪مارٮ۪ن کنٹرول چھِ کران، تتہِ چھِ أسۍ تِمن کیٚمٮ۪ن کرۭلن تہِ أسۍ کنٹرول کران یِمو ادویاتو سۭتۍ۔ اَسہِ ؤنۍ تو وٕنکیٚنس کیٛاہ احتیاط چھُ اَسہِ کرُن تہٕ کم کم کیٚمۍ کرۭل چھِ اتھ سٲنِس مٮ۪وس لگان یا سٲنِس اتھ مٮ۪وٕ کُلۍ کِس پنس لگان یا بڑِ پایہِ کُلِس لگان؟ ہنا ؤنۍ تو سانٮ۪ن ناظریٖنن تہِ، ڈاکٹر صٲب۔ گونی صٲب، سٮ۪ٹھاہ شُکریہ۔ گۄڈٕنیتھ چھِ أسۍ تُہُنٛد مشکوٗر، کیازِ کرٛشی درشنُک ٹیٖم تہٕ ڈی ڈی کٲشرُک ٹیٖم یور چھُ بار بار یور یِوان تہٕ اَسہِ سۭتۍ کَتھ باتھ کران روزان، ییٚمہِ ذٔریعہٕ أسۍ پَنُن ییٚتہِ گژھن واجیٚنۍ ریسرچ تہٕ کٲم، یہِ چھِ أسۍ پننٮ۪ن باغ والٮ۪ن تام واتنٲیِتھ ہٮ۪کان۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ یِتھ پٲٹھۍ ڈاکٹر صٲب، اَمہِ حوصلہٕ افزٲیی خٲطرٕ بہٕ بیٚیہِ اَکہِ لَٹہِ تُہُنٛد شُکریہ۔ یہِ وٕنکیٚس اگر أسۍ وٕچھو وٕنکیٚس جوٗن کِس رٮ۪تَس منٛز، وٕنکیٚنَس چھِ کیٚمیو کرٛیٖلو منٛز چھِ زٕ تِم یِمَن ہُنٛد اَسہِ خاص کر خیال چھُ وٕنکیٚس تھاوُن حظ۔ یَتھ موسمَس منٛز؟ بِلکُل۔ وٕنکیٚنَس یۄس زَن سیٚے چھِ، سبٕز سیٚے چھِ، یۄس واریاہ زیادٕ یوٗز لَبنہٕ آیہِ باغَن منٛز، تہٕ واریاہ زٔمیٖندار بایو کٔر شِکایت کہِ زیادٕ حظ، واریاہ زیادٕ آیہِ کیٛاہ چھِ یہِ سبٕز لَبنہٕ۔ تہٕ واریاہ نۄقصان تہِ چھُ اَمہِ سۭتۍ وٲتِتھ ہٮ۪کان، اگر نہٕ یہِ صحیح طریٖقَس منٛز مینیج ہٮ۪کو کٔرِتھ۔ تہٕ اَمہِ علاوٕ اکھ بیٛاکھ اکھ کیوٚم، یَتھ وَنان چھِ أسۍ روزی ایپل ایفِڈ، یہِ چھُ آسان گۄلٲبۍ رنٛگُک سیٚے اکھ۔ صحیح۔ یہِ تہِ چھِ آسان سیٚے، مگر یہِ چھُ آسان گۄلٲبۍ رنٛگٕچ، ہُہ چھُ آسان بیٛاکھ سبٕز رنٛگٕچ۔ یہِ کیٛاہ چھِ کٲم کران کہِ یہِ چھِ، یُس پنتُل چھُ، یہِ چھُ اَتھ بٮ۪نٛڈ کران، تہٕ تَمہِ پَتہٕ یُس یہِ پنتُل، یہِ چھُ ہۄکھان تہٕ پَتہٕ چھُ ہرِتھ پٮ۪وان ؤسِتھ۔ تہٕ یِم دۄشوَے سیٚے، یِم چھِ کیٛاہ چھِ کٲم کران کہِ یِم چھِ اَتھ لنٛجہِ ہِنٛدِس بَڑَس پٮ۪ٹھ، پٮ۪ٹھ کَنٮ۪تھ اَتھ فیٖڈ کران۔ ییٚتٮ۪تھ چھِ اَسہِ کیٛاہ لٔنٛڈ چھِ ییٚتہِ؟ مثلاً، یہِ ییٚتنَس چھِ، یَتھ پنتُلِس پٮ۪ٹھ یا یِمَن دۄن ترٛٮ۪ن پنتُلٮ۪ن پٮ۪ٹھ ہیٚکن یِم یِتھ، تہٕ یہِ گژھِ کٔرٕل، تَمہِ پَتہٕ گژھِ یہِ پَنہٕ تُل یہِ ہۄکھِ تہٕ پیٚیہِ ؤسِتھ، تہٕ بیٚیہِ یُس یہِ بَڈ، ٹٔرمِنَل بَڈ چھُ، ییٚمہِ سۭتۍ اَتھ گرٛوتھ چھُ، ییٚمہِ سۭتۍ یہِ بَڑان کران چھُ، یہِ تہِ ہۄکھِ، نتیٖجہٕ نیرِ اَتھ رٕکہِ گرٛوتھ۔ تہٕ یُس اَتھ نزدیٖک یُس مٮ۪وٕ چھُ، تَتھ یُس سایز بَنُن گوٚو، سُہ بَنہِ نہٕ کِہیٖنۍ۔ سُہ رُکہِ۔ سُہ رُکہِ، بِلکُل۔ یِتھ پٲٹھۍ چھُ واتناوُن یہِ دَداڑ مٮ۪وَس تہِ، تہٕ برونٛٹھ کُن یُس یہِ کُل چھُ، یہِ تہِ چھُ کمزور گژھان۔ تہٕ ڈاکٹر صٲب، اگر أسۍ یہِ وَنو، یہِ چھُ اکھ کیوٚم اکھ، بُنیٲدی چھُ یہِ کیوٚم اکھ، بِلکُل۔ تہٕ یِہوٚے چھُ اَسہِ دَدارت واتناوان۔ تہٕ کِتھ پٲٹھۍ ہٮ۪کو أسۍ یہِ قابوٗوَس منٛز رٔٹِتھ، کِتھ پٲٹھۍ ہٮ۪کون أسۍ یہِ کنٹرول کٔرِتھ؟ یُس یِمن سیٚیہِ کیٚمٮ۪ن ہُنٛد یِنُک موسم چھُ، مےٚ ووٚن گۄڈَے کوٚر مےٚ عرض، یۄس سبٕز سیٚیہِ چھِ، سۄ چھِ شروٗع گژھان حظ بِلکُل اپریل پٮ۪ٹھَے، یُتھُے پَن وُشنیر چھُ ہاں، یُن چھُ۔ وُشنیر چھُ پھیران، پَن نیرُن چھُ ہٮ۪وان، سبٕز کیٚمیُک اٹیک، یُس سبٕز سیٚیہِ چھِ، تَمیُک اٹیک چھُ تَمی ساتہٕ شروٗع گژھان۔ اہن حظ۔ تہٕ یُس زَن یہِ گۄلٲبۍ رنٛگُک یُس بیٛاکھ سیٚیہِ چھِ، روزی ایفِڈ، تَمیُک چھُ ہنا تَمہِ پَتَے پَہنَتھ گژھان۔ مگر روزی ایفِڈَس کیٛاہ چھِ کٲم گژھان کہِ اَمیُک یُس اٹیکُک پیٖریڈ چھُ، یُس زَن ٹایم چھُ کُلِس پٮ۪ٹھ روزنُک، ژوٗنٛٹھۍ کُلِس پٮ۪ٹھ روزنُک، سُہ چھُ تقریٖباً مئی کِس لاسٹ کِس ہفتس تام یا زیادٕ کھۄتہٕ زیادٕ جوٗن کِس گۄڈٕنِکِس ہفتس تام۔ یِتھ پٲٹھۍ باغہٕ وٲلۍ بایو آسہِ وُچھمُت کہِ یُس یہِ گۄلٲبۍ سیٚیہِ چھِ، وٕنکیٚنس چھِنہٕ یہِ، وٕنکیٚس آسہِ یہِ مطلب وۄنۍ ژوٗنٛٹھۍ کُلہِ پٮ۪ٹھ گٔے، یہِ ژٔج اَمہِ پٮ۪ٹھ، یہِ چھِ ژوٗنٛٹھۍ کُلہِ پٮ۪ٹھ نیٖرِتھ پَتہٕ باقین گاسَن یا باقٕے لۄکٕٹۍ یِم کُلۍ چھِ تِمن پٮ۪ٹھ گژھان۔ گوٚو جوٗنہٕ پٮ۪ٹھ اُکنتھ چھُنہٕ یہِ سبٕز سیٚیہِ، نہ یہِ گۄلٲبۍ سیٚیہِ اَسہِ نۄقصان واتناوان کِہیٖنۍ۔ کینٛہہ تہِ۔ البتہ یۄس ہے، أسۍ وَنو 21 جوٗنہٕ پَتہٕ۔ مطلب جوٗن کہِ گۄڈٕنِکہِ ہفتہٕ پَتہٕ۔ اچھا، جوٗن کہِ گۄڈٕنِکہِ ہفتہٕ۔ یۄس اَمہِ علاوٕ یۄس سبٕز سیٚج، سبٕز سیٚج چھِ وٕنکیٚنَس واریاہ پیٖکَس پٮ۪ٹھ، اَمیُک نۄقصان چھُ واریاہ زیادٕ وٕنکیٚنَس۔ گژھان۔ تہٕ بِلکُل صحیح۔ اَتھ یُس منیج چھُ، ساروی کھۄتہٕ بہتریٖن طریٖقہٕ یُس منیج کَرنُک اوس، سُہ چھُ اَتھ آسان HMO۔ تہٕ HMO یُس أسۍ کَران چھِ مارچَس منٛز۔ ییٚمۍ باغہٕ وٲلۍ بٲے HMO کوٚرمُت چھُ آسان، تٔمِس چھُ یہِ سبٕز سیٚیہِ بِلکُل کنٹرولَس منٛز روزان۔ کم از کم جوٗن اینڈِنٛگ تام چھِ کنٹرولَس منٛز روزان یہِ تَمے HMO spray سۭتۍ۔ ییٚمۍ HMO spray مِس کوٚر، تٔمِس چھِ پَتہٕ بِلکُل مٲنِو اپریل گۄڈٕنِکہِ ہفتہٕ پٮ۪ٹھَے شروٗعات گژھان اَمہِ سبٕز سیٚیہِ ہِنٛدِ اٹیکٕچ۔ اَتھ منٛز یِم واریاہ کیمِکل چھِ اَمہِ خٲطرٕ ریکمنڈ، یِم شیڈیوٗلَس منٛز چھِ وٕچھنہٕ آمُت چھِ، کینٛہہ چھِ اَصٕل کٲم کران، کینٛہہ چھِ کمزور پہنتھ۔ تہٕ یِم وٕنکیٚنَس چھِ زٔمیٖندار بٲے واریاہ زیادٕ کیمِکل تِم یوٗز کران، یِم مارکیٹَس منٛز ایویلیبل چھِ۔ حالانکہ اَتھ خٲطرٕ چھَنہٕ ایڈ ہاک ریکمنڈیشن وٕنکیٚنَس کٕہٕنۍ تہِ۔ ایڈ ہاک ریکمنڈیشن چھَنہٕ کٕہٕنۍ تہِ، اس لیے چھِ أسۍ وَنان کہِ ریزِڈیوٗ یا FKC guide لاینو حسابٕے یی اگر سپرے یی اَتھ کرنہٕ، یہِ گژھِ تِتھ پٲٹھۍ اَتھ کنٹرول حظ۔ مگر ساروی کھۄتہٕ اہم یُس اَتھ دیان دِنُک چیٖز چھُ، سُہ گوٚو یُس HMO یُس مارچَس منٛز کرنہٕ آیو، تَمہِ سۭتۍ روزِ یہِ کنٹرولَس منٛز۔ چوٗنٛکہِ ڈاکٹر صٲب، وٕنکیٚنَس چھُ أتِنَس، تُہۍ چھِو وٕچھان، رُد رُدَے اوس اوترٕ پٮ۪ٹھٕ، یا أتی چھُ گرم تہِ تَتان، تہٕ یہِ سپرے کرنُک یُس زَن وقت چھُ، بہتریٖن وقت کُس چھُ، یُس سون باغہٕ وول سپرے کرِ، تاکہِ یُس زَن یہِ پھمب سیٚیہِ چھِ، یِم کیٚمۍ کرٛل چھِ، یِم گژھن ختم؟ کانٛہہ تہِ سپرے کرنُک ٹایم، اگر أسۍ وٕچھو، یہِ موسم چھُ ایکچُولی چھُ گرم موسم، مگر اوترٕ پٮ۪ٹھ پیوٚو روٗد، موسم گوٚو تھوڑا ٹھنڈٕ، وۄنۍ بڑِ وارٕ کارٕ بیٚیہِ وٕشنیر یی پھیرِ، وٕشنیر پھیرِ بیٚیہِ تہِ موسم گژھِ ٹھیٖک۔ دۄہلہِ ییٚمہِ ساتہٕ اَسہِ توٚت تاپھ چھُ آسان، تَمہِ ساتہٕ گوٚژھ نہٕ کانٛہہ تہِ سپرے یُن کرنہٕ کِہیٖنۍ، حقیٖقت چھِ یی۔ نتہٕ گژھِ یُن سپرے سُلہِ کرنہٕ یا شامنس کرنہٕ، ییٚمہِ ساتہٕ تھوڑا بہت موسم ٹھنڈٕ ہیوٗ گژھِ واپس، دُہُک ٹیمپریچر گژھِ کم پہنتھ۔ اہن حظ۔ تہٕ یِنہٕ والیو کیمیو منٛز، کیمیو کرٛیلیو منٛز یِم وۄنۍ، کیازِ موسم اوس ٹھنڈٕ، وۄنۍ بڑِ بیٚیہِ ٹیمپریچر، تہٕ وۄنۍ کیٛاہ سا یہِ اَسہِ مایٹ، یَتھ وَنان چھِ أسۍ ریڈ مایٹ۔ ریڈ مایٹ ٲسۍتن یا ٹوٗ سپاٹڈ سپایڈر مایٹ ٲسۍتن، زٕ مایٹ چھِ اَسہِ، تِہُنٛد اٹیک گژھِ وۄنۍ شروٗع۔ تہٕ یِتھ پٲٹھۍ تۄہہِ پتہ چھو، پرٛزناونُک چھُ سہل طریٖقہٕ کہِ پَنہٕ تُلِس بٔنۍ کِنۍ اگر أسۍ اَتھ نٮ۪ٹھ تھاوو تَتھ پَنہٕ تُلِس پٮ۪ٹھٕ، تَتہِ نَس چھُ سُہ وۄزُل نیُک داغ ہیوٗ آسان، سُہ چھُ اورٕ یورٕ پَکان آسان۔ سُہ گوٚو اَکھ چیٖز۔ نمبر 2، اگر ییٚمیُک زیادٕ پَہَن اٹیک چھُ گژھان، تَمہِ ساتہٕ چھُ گژھان اَتھ پَنہٕ تُلِس کیٛاہ چھُ گژھان، اَتھ چھُ ترٛامہٕ رنٛگ گژھان۔ کیٛازِ یہِ چھُ اَمیُک رَس چٮ۪وان تہٕ یہِ چھُ پَنہٕ تُلِس کمزور کران۔ ییٚلہِ پَنہٕ تُل کمزور چھُ گژھان، اَمہِ پٮ۪ٹھ یُس پاے، اَمہِ پٮ۪ٹھ یُس غذا مٮ۪وَس واتان گوٚژھ، سُہ چھُ کم گژھان، نتیٖجہٕ چھُ نیران مٮ۪وَس تہِ چھُ نۄقصان واتان تہٕ اوور آل چھُ یہِ کُل تہِ کمزور گژھان۔ ڈاکٹر صٲب، أسۍ ٲسۍ گۄڈٕنیتھ یہِ زانُن یژھان زِ بُنیٲدی کیٛاہ وجہ چھُ زِ سٲنِس مٮ۪وٕ کُلِس چھِ ریڈ مایٹ، یہِ یِوان کَتہِ پٮ۪ٹھ چھِ یہِ ریڈ مایٹ؟ ریڈ مایٹ، مےٚ کوٚر گۄڈَے عرض کہِ سٲنِس ژوٗنٛٹھۍ کُلِس چھِ کٔشیٖرِ منٛز زیادٕ پَہَن دۄیہِ قٕسمٕچ مایٹہٕ یِوان حظ۔ اَکھ گٔے ٹوٗ سپاٹڈ مایٹ یۄس چھِ، سپایڈر مایٹ، تَمیُک سُہ کیٛاہ چھُ عام پٲٹھۍ روزان گاسَن پٮ۪ٹھ۔ یُس گاسہٕ، یُس باغَس منٛز آسہِ یا باغَس أنٛدۍ پٔکۍ آسہِ، سُہ چھُ تَتہِ پٮ۪ٹھ یِوان تہٕ اَتھ چھِ واریاہ زیادٕ یِم کُلۍ کٔٹۍ چھِ، یہِ چھِ تِمَن پٮ۪ٹھ ہٮ۪کان روٗزِتھ تہٕ تِمو پٮ۪ٹھ چھِ پَتہٕ یِوان ژوٗنٛٹھۍ کُلِس پٮ۪ٹھ یِوان۔ نمبر 1۔ وۄنۍ یُس ریڈ مایٹ چھِ، لفظ ریڈ مایٹ، ریڈ مایٹ چھُ بذاتِ خود ژوٗنٛٹھٕے اَمیُک ہوسٹ یا أمِس یُس مطلب یُس اَمیُک غذا چھُ، سُہ چھُ ژوٗنٛٹھۍ کُل۔ یہِ چھُ ژوٗنٛٹھۍ کُلسٕے پٮ۪ٹھ آسان۔ ژوٗنٛٹھۍ کُلسٕے پٮ۪ٹھ چھُ یہِ اوور وِنٹر تہِ کران، یعنی وَندُک کال تہِ چھُ یہِ ژوٗنٛٹھۍ کُلسٕے پٮ۪ٹھ گُزاران۔ پَتہٕ یُتھُے وٕشنیر چھُ پھیران، یِم أہنٛدۍ ٹھوٗل چھِ آسان، تِم چھِ تَمہِ پَتہٕ ہیچ گژھان۔ تہٕ یَتھ ٹایمَس پٮ۪ٹھ، جوٗن کِس اینڈِنٛگ جوٗن یا جُلیَس منٛز ؤنِو تُہۍ، مایٹُک چھُ آسان ساروی کھۄتہٕ زیادٕ اٹیک۔ کوٗشِش گژھِ کَرٕنۍ کہِ ییٚمہِ ٹایمہٕ گوٚژھ نہٕ مایٹُک مینیجمنٹ مِس گژھُن کِہیٖنۍ تہِ۔ صحیح۔ کیٛازِ ژوٗنٛٹھۍ کُل چھُ وٕنکیٚنَس تَتھ سٹیجَس پٮ۪ٹھ کہِ اَمیُک یُس رِزٔروٕز چھِ اَمیُک، پرٛٮ۪تھ، مطلب، یُس ژوٗنٛٹھۍ کُل چھُ آسان پَنٕنۍ رِزٔروٕز تھاوان، پَنُن فُڈ تھاوان رِزٔرو کٔرِتھ۔ پَرسُک رِزٔرو چھُ آسان سُہ وٕنیُک تام اَسہِ جوٗنَس تام کوٚر أمۍ سُہ سورُے خرٕچ، یعنی جوٗن واتان واتان، جوٗن اینڈِنٛگ تام چھُ آسان اَتھ یُس رِزٔرو چھُ، سُہ چھُ آسان تقریٖباً تقریٖباً سورُے ختم گوٚمُت۔ صحیح۔ اگر وٕنکیٚنَس یَتھ نۄقصان واتہِ پَنہٕ تُلٮ۪ن، یہِ کُل چھُ گژھان واریاہ زیادٕ کمزور۔ بِلکُل، پَنسٕے پٮ۪ٹھ چھُ دارمدار کُلیُک۔ صحیح۔ تہٕ یَتھ ٹایمَس پٮ۪ٹھ گوٚژھ یہِ مایٹ یہِ بِلکُل وٕچھنہٕ یہِ، مطلب، یۄس رِکَمنڈیشَن چھِ ڈِپارٹمنٹٕچ یا یوٗنیورسٹی ہِنٛز، ایٚگزیکٹلی تَمے حِساب چھِ پَنہٕ تُلِس نظر دِنۍ ضروٗری۔ اَتھ چھُ وٕچھُن، اگر مایٹ آیہِ، اَتھ چھُ سپرے کَرُن۔ یُس رِکَمنڈیشَنٕز چھِ یوٗنیورسٹی ہِنٛدۍ، تِم چھِ اَصٕل پٲٹھۍ فالو کَرٕنۍ۔ مثلاً، اَسہِ چھِ ژور پانٛژھ یِم ایکیرِسایڈ یا اِنسیکٹ وَنو أسۍ پیسٹِسایڈ مایٹہٕ خٲطرٕ چھِ، تِم چھِ پانٛژوَے بِلکُل، پانٛژوَے چھِنہٕ یوٗز کَرٕنۍ کینٛہہ، تِمو منٛز چھُ اَکھ یوٗز کَرُن، پَتہٕ تَمہِ پَتہٕ اگر ضوٚرَتھ پیٚیہِ پَتہٕ رِپیٖٹ تہِ کَرُن۔ تَمہِ دوا پٲشی سۭتۍ گژھِ اَمہِ سۭتۍ کنٹرول۔ بِلکُل صحیح، مایٹ روزِ کنٹرولَس منٛز تہٕ مگر اَتھ چھُ ضروٗری یہِ کہِ باغَس منٛز چھُ وٕچھُن ضروٗری، مُتوٲتِر چھُ نظر گُزر دِنۍ۔ نظر گُزر دِنۍ تہٕ پَنہٕ تُلِس پٮ۪ٹھ چھُ وٕچھُن، اگر مایٹُک اَٹیک لوگُن یُن، تیٚلہِ چھُ سپرے ضروٗر کَرُن۔ ڈاکٹر صٲب، اگر سٲنۍ باغہٕ وٲلۍ تِمن مشورن پٮ۪ٹھ عمل کرن، یِم زن سٲنۍ مٲہِر وِزِ وِزِ دِوان چھِ، مےٚ چھُ باسان تیٚلہِ ہیٚکہِ نہٕ سٲنِس باغس منٛز مایِٹ یِتھ کینٛہہ تہِ۔ بِلکُل صحیح، اگر یہِ أسۍ سٹارٹسٕے منٛز، کیٛازِ مےٚ کوٚر گۄڈَے عرض کہِ یُس یہِ ٹھوٗل اوس، ٹھوٗلہٕ منٛز نیرنہٕ پَتَے چھُ یہِ اَکھ سٹیج، اَکھ وِنڈو روزان، ییٚمہِ ساتہٕ أسۍ سپرے کَرو، یہِ گژھِ کنٹرول۔ اَمہِ پَتہٕ چھُ پَتہٕ کنٹرول کَرُن مُشکِل گژھان، یعنی سٹارٹَس منٛز یِم کنٹرول کوٚر، تٔمِس روزِ برونٛٹھ کُن تہِ پَتہٕ یہِ کنٹرولَس منٛز۔ بہرحال، ڈاکٹر محمد عباس شاہ صٲب، أسۍ کَرو تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ ناظریٖن، یہِ اوس سون أزیُک پروگرام، یَتھ منٛز اَسہِ کوٗشِش کٔر تۄہہِ تام زٔمیٖن، زراعت تہٕ باقٕے مُنسلک شعبن مُتعلق زانکٲری واتناونٕچ، تاکہِ تُہۍ سپدِو مُستفیٖد۔ یوٚدوَے تۄہہِ تہِ کانٛہہ راے، کانٛہہ مشورٕ یَتھ پروگرامَس مُتعلق اَسہِ تام واتناوُن آسہِ، سُہ ہیٚکِو تُہۍ بذریعہ ای میل اَسہِ تام واتنٲیِتھ۔ سٲنۍ ای میل ایڈریس چھِ ddksrinagar@yahoo.com تہٕ دوٚیِم چھُ ddksrinagar@gmail.com۔ وٕنکیٚنَس ووت وۄنۍ ییٚتی سانہِ پروگرامُک وق ہند۔ انشاءاللہ آیندٕ گژھِ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ تہٕ دِیِو پوٗرٕ کرشی درشن ٹیٖمَس وٕنکیٚنَس اجازت۔ السلام علیکم۔